جناب، وٕنکیٚس چھِ أسۍ راج باغ ایریاہَس منٛز۔ یہِ گوٚو اَسہِ دٔچھِنۍ کِنۍ فلیکرز ڈپارٹمنٹل سٹور۔ یہِ گوٚو پٔتۍ کِنۍ کٔڑ کرٛافٹٕچ گولڈ دہی۔ کَتھ چھِ یِتھ پٲٹھۍ، ریسپانس روٗد اَصٕل تہٕ اَسہِ دوٚپ کیٛازِ تھاوُن أسۍ میسر راج باغ ایریاہَس منٛز تۄہہِ خٲطرٕ سٲنۍ گولڈ دہی۔ عاقب صٲب ژاو اَندَر کہِ وٕنی کَرو أسۍ اَکھ زٕ کرٛیٹ ییٚتہِ ڈیلیور۔ تہٕ اگر اَصٕل ریسپانس روٗد سِٹی منٛز، انشاء اللہ الرحمن گژھِ پرٛٮ۪تھ کُنہِ لوکل سٹورَس پٮ۪ٹھ ایویلیبل، دٔستیاب۔ تہٕ تُہۍ کٔرِو ٹراے، مگر فیٖڈبیک دِنہِ ییٖزیو ضروٗر کمنٹ سیکشنَس منٛز فی الحال، تاکہِ أسۍ تہِ وٕچھو اَسہِ ما پیٚیہِ اِمپروٗمٮ۪نٛٹ کَرُن۔ بیٚیہِ دوٚیِم چیٖز، اگر أسۍ پنٛنِس لوکل بِزنِسَس سپوٹ کَرو، پَنٕنۍ پونٛسہٕ روزَن پنٛنہِ کٔشیٖرِ منٛزٕے، تہٕ یِتھ کٔنۍ چھِ زیادٕ اِکانمی اَسہِ فٲیدٕ، پونٛسہٕ روزِ أنٛدرٕ کَنی گَرسٕے منٛز کٲشِر پٲٹھۍ۔ یہِ کیٛاہ درٛاو عاقب صٲب، بہٕ ہاوو تۄہہِ۔ یہِ حظ گٔے سٲنۍ دہی تہٕ یہِ گٔیو تۄہہِ خٲطرٕ ایویلیبل۔ یاد رکھیے گا، فلیکرز راج باغ، اگر آپ یہاں سے گزرے اور آپ نے ہماری گولڈن دہی نہیں کھائی، پھر آپ یہاں سے گزرے ہی کیوں، یہ بتاؤ۔ ایک دو کیسز ڈالے ہم نے اندر، بولنا ان کو گولڈن دہی بائی کرڈ کرافٹ ضرور۔ کیٛازِ قٲدِر کوٚر سِنس 1947۔